السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر موموز ریسِپی۔ واریاہ آسان چھِ یہِ بَناوٕنۍ۔ تُہۍ کٔرِو نہٕ یقیٖنٕے کہِ یِم موموز چھِ اَسہِ گَرِ بَنٲومٕتۍ۔ یوٗتاہ آسان چھِ یِم بَناوٕنۍ۔ تُہۍ اگر اَکہِ پھِرِ بَنٲیِو یِم گَرِ، تُہۍ بَنٲیِو بار بار یِم گَرِ۔ بیٚیہِ کَرَن واریاہ تعریٖف تُہٕنٛدۍ گَرِکۍ تۄہہِ، ییٚلہِ تُہۍ یِم بَنٲیِو۔ گۄڈٕنیتھٕے چھِ اَسہِ یہِ سبزی نِنۍ، کیٛازِکہِ اَسہِ چھِ ویج موموز بَناوٕنۍ، تَوَے چھِ اَسہِ سبزی نِنۍ۔ واریاہ آسان طریٖقہٕ ہاوو تۄہہِ أسۍ یہِ موموز بَناونُک۔ ویٖڈیو وٕچھزیو اینڈَس تام، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر۔ کمنٹ کٔرِتھ تہِ ؤنۍزیو تُہۍ کَتہِ پٮ۪ٹھ چھِو وٕچھان سٲنۍ یِم ویٖڈیو، بیٚیہِ کِتھ باسان چھُو سٲنۍ یِم ریسِپیٖز تۄہہِ۔ گۄڈٕنیتھٕے چھِ اَسہِ یِم ریسِپی چھِ، مین کٲم چھِ اَمہِ ریسِپی ہٕنٛز کہِ یُس یہِ سبزی چھِ، یہِ گژھِ واریاہ زٔوِج یِنۍ ژَٹنہٕ۔ تہٕ گۄڈٕنیتھٕے ژٔٹ اَسہِ یہِ بنٛدگوٗپی، ییٖتیٛاہَن نفرَن خٲطرٕ تۄہہِ موموز بَناوٕنۍ آسنو، ییٖتیٛاہ موموز تۄہہِ بَناوٕنۍ آسنو، تَمے حِساب چھِ سبزی تہِ اَسہِ نِنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم سارے سبزی کَرِ اَسہِ اَصٕل پٲٹھۍ چاپ، واریاہ زٔوِج گژھِ یہِ ژَٹنہٕ یِنۍ۔ تَمے حِساب چھِ اَسہِ ییٖژاہ أسۍ سبزی نِمو، تَمے حِساب چھِ اَسہِ اوٹ تہِ نیُن۔ اَتھ منٛز ترٛاوو أسۍ گۄڈٕ نوٗن اَکھ چمچہٕ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز تیٖل زٕ چمچہٕ، تاکہِ یُس اوٹ چھُ، یہِ اَصٕل پٲٹھۍ یِیہِ مَنڈنہٕ تہٕ بیٚیہِ گژھِ یہِ اَصٕل نرم۔ نہ زیادٕ گژھِ یہِ نرم گژھُن، نہ گژھِ یہِ زیادٕ دوٚر روزُن۔ تہٕ تَمہِ پَتہٕ تھاوو أسۍ یہِ 10-15 مِنٹَن ریسٹَس، یوٚتام أسۍ یہِ سبزی چھِ، یہِ کَرون فرٛاے۔ گۄڈٕنیتھٕے ترٛاوو أسۍ اَتھ منٛز، تیٖل چھُنہٕ اَسہِ زیادٕ نیُن کِہیٖنۍ تہِ نہٕ۔ گۄڈٕنیتھٕے چھِ اَسہِ اَتھ منٛز ترٛاوُن جِنجَر گارلِک پیسٹ، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز مرژٕوانٛگَن، نیٖلۍ مرژٕوانٛگَن پانٛژھ شےٚ ژٔٹِتھ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز گَنٛڈٕ، اَصٕل پٲٹھۍ ییٚلہِ یِم فرٛاے گژھن تھوڑا سا، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز بنٛدگوٗپی گۄڈٕنیتھٕے۔ مےٚ ووٚن گۄڈٕنیتھٕے کہِ یُس یہِ سبزی چھِ، یہِ گژھِ واریاہ زٔوِج یِنۍ ژَٹنہٕ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن، تاکہِ یُس یہِ سبزی چھِ، یہِ گژھِ جلدی فرٛاے۔ ویٖڈیو وٕچھزیو اینڈَس تام ضروٗر، واریاہ آسان طریٖقہٕ چھِ یہِ موموز بَناونٕکۍ۔ تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ایڈ گازرِ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یُس یہِ دَنہِ وَل چھِ، یہِ تہِ ترٛاوو أسۍ أتھۍ منٛز۔ اَصٕل پٲٹھۍ کَرون یِم سٲری سبزی، کَرو اَصٕل پٲٹھۍ مِکس۔ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ گژھِ یہِ بَنُن۔ فٕلیم کَرو بنٛد، تہٕ تَمہِ پَتہٕ نِمو أسۍ یُس یہِ سبزی چھِ، یہِ تھاوون ٹھنٛڈٕ گژھنہٕ خٲطرٕ۔ تَمہِ پَتہٕ نِمو أسۍ یہِ اوٹ، اَتھ بَناوو لۄکٕٹۍ لۄکٕٹۍ پیر۔ بٔڑ ژوٚٹ چھِنہٕ اَتھ بَناوٕنۍ کِہیٖنۍ تہِ، یِتھ کٔنۍ أسۍ ڈیلی بَناوان چھِ ژۄچہِ بَجہِ، تِتھ کٔنۍ چھِنہٕ بَناوٕنۍ کِہیٖنۍ تہِ نہٕ۔ لۄکُٹ پیر اَکھ چھُ نیُن اَسہِ، تِتھَے کٔنۍ چھِ اَسہِ بَناوٕنۍ لۄکٕٹ ژوٚٹ اَکھ، تِتھ کٔنۍ۔ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز بَرٕنۍ یہِ فِلِنٛگ، یُس اَسہِ سبزی فرٛاے کٔرِتھ تھٲو۔ ییٚلہِ یہِ ٹھنٛڈٕ گژھِ، تہٕ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز یہِ فِلِنٛگ بَرٕنۍ۔ یہِ چھُ پانَس تام پَتہٕ تۄہہِ کَمہِ حِساب نِیِو تُہۍ، کِتھ کٔنۍ شیپ دِیِو تُہۍ یِمَن موموزَن۔ ضروٗری چھُنہٕ کِہیٖنۍ کہِ پٔرفیکٹ شیپ بَنیو تۄہہِ۔ ضروٗری چھُنہٕ آسان کِہیٖنۍ کہِ کانٛہہ چیٖز بَنہِ پٔرفیکٹ۔ مین چیٖز چھُ اَمیُک کہِ یِمَن گژھِ ٹیسٹ اَصٕل گژھُن۔ شیپ ہیٚکِو تُہۍ کانٛہہ تہِ بَنٲیِتھ، پنٛنہِ حِساب ہیٚکِو تُہۍ کانٛہہ تہِ شیپ یِمَن دِتھ۔ یِتھ کٔنۍ دِژ اَسہِ اَکھ شیپ، تَمہِ پَتہٕ چھِ بیٛاکھ طریٖقہٕ تہِ یِمَن، بیٛاکھ شیپ تہِ دِنُک طریٖقہٕ۔ سُہ تہِ ہیٚکِو تُہۍ یوٗز کٔرِتھ، سُہ میتھڈ تہِ۔ گۄڈٕ چھِ پَتھر تھاوٕنۍ، یِتھ کٔنۍ چھِ یہِ ژوٚٹ بَناوٕنۍ، تہٕ پَتھرے ہٮ۪کو أسۍ اَتھ منٛز یہِ فِلِنٛگ ایڈ کٔرِتھ، تہٕ تَمہِ پَتہٕ ہٮ۪کو أسۍ یِتھَے کٔنۍ یہِ ؤٹِتھ أنٛدۍ أنٛدۍ۔ اَسہِ چھِ سٹیٖمٕڈ موموز بَناوٕنۍ، فرٛایڈ موموز بَناوٕنۍ چھِنہٕ اَسہِ کِہیٖنۍ۔ اِنشاء اللہ تِم کَرو أسۍ بیٚکہِ ساتہٕ تۄہہِ سۭتۍ شِیر، سُہ ریسِپی فرٛایڈ موموزَن ہٕنٛز۔ یِتھ کٔنۍ چھِ یہِ بیٛاکھ شیپ تہِ اَتھ بَنان۔ یِتھ کٔنۍ بَنایہِ اَسہِ یِم سٲری موموز بَنٲے اَسہِ۔ تَمہِ پَتہٕ چھِ اَسہِ اَکھ بانہٕ نیُن، اَتھ منٛز چھِ اَسہِ آب تھاوُن۔ آب گژھِ اَصٕل پٲٹھۍ گرٛٮ۪کنہٕ یُن، تہٕ تَمہِ پَتہٕ تھاوو أسۍ اَتھ پٮ۪ٹھ اَکھ پلیٹ، لیکِن تَتھ پلیٹَس گژھن زَدٕ آسٕنۍ یِتھَے کٔنۍ، یِتھ کٔنۍ مےٚ یَتھ ویٖڈیوَس منٛز ہوومُت چھُ۔ تَمہِ پَتہٕ مَتھو أسۍ اَتھ أنٛدۍ تیٖل اَصٕل پٲٹھۍ، سٮ۪ٹھاہ تیٖل چھُ اَسہِ مَتھُن۔ تَمہِ پَتہٕ تھاوو أسۍ اَتھ منٛز یہِ، اَتھ پٮ۪ٹھ موموز، فٕلیم چھِ تھاوٕنۍ ہاے۔ یُس یہِ آب چھُ، یہِ گژھِ اَصٕل پٲٹھۍ گرٛٮ۪کوُن یُن۔ 20 مِنٹہِ بعد چھِ اَسہِ تُلُن اَتھ ڈَکَن تھوٚد۔ ڈَکَن چھُ اَسہِ ضروٗری پٮ۪ٹھٕ تھاوُن، کیٛازِکہِ یُس یہِ بۄہہ چھِ، یہِ سٹیٖمٕڈ موموز چھِ یِمَن تَوَے وَنان، تاکہِ یُس یِم موموز چھِ، یِم چھِ أتھۍ بۄہسے منٛز اَصٕل پٲٹھۍ یہِ یِوان، گژھان تیار۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، تۄہہِ گژھِوٕ نہٕ یقیٖنٕے کہِ یِم موموز چھِ اَسہِ گَرِ بَنٲومٕتۍ۔ ییٖتیٛاہ اَصٕل چھِ یِم بَنان، بیٚیہِ چھِ واریاہ یِمَن ٹیسٹ تہِ اَصٕل آسان۔ تُہۍ کٔرۍزیو ضروٗر ٹرٛاے یہِ ریسِپی۔ موموزَن چھُنہٕ توٚتام مَزٕ یِوان کِہیٖنۍ، یوٚتام نہٕ تِمَن سپایسی چٹنی آسہِ سۭتۍ۔ اگر تۄہہِ کٲنٛسہِ ضوٚرَتھ چھُو اَمہِ چٹنی ہٕنٛز ریسِپی، تُہۍ کٔرۍزیو کمنٹ۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ ریسِپی پسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایک، چَنَل کٔرۍزیو سبسکرایب۔ اللہ حافظ۔